مال پرزناوُن چھُ تھوڑا مُشکِل آسان ییٚتہِ چھِ کٔشیٖرِ منٛز کیٛاہ ییٚتہِ چھِ کرٛاس دِوان زیادٕ تَر پیور چھِنہٕ دِوان کِہیٖنۍ وۄنۍ ییٚمِس مالٕچ پہچان آسہِ سُہ چھُ تُلان مال پیور وۄنۍ ییٚمِس نہٕ مالٕچ پہچان آسہِ تٔمِس بِچارَس چھِ ٹھُکان یِم کرٛاس تہٕ وۄنۍ وَنو بہٕ مالَس کِتھ کٔنۍ چھِ آسان پہچان کَرٕنۍ یہاں پہ ہم نے ایک دو بار کیمپِنٛگ کی ہوئی ہے آپ یہ نالی دیکھ سکتے ہو یہاں پہ یہاں تو ہیلو السلام علیکم دِس وایس ریشی اینڈ ویلکم بیک ٹو مائی یوٹیوب چینل امید ہے کہ آپ لوگ صبح اچھے سے ہوں گے اور مزے میں ہوں تو گائز آج کا بلاگ جو ہے اسٹارٹ کرتے ہیں سو آج تھوڑا بزی تھا میں مطلب دو دن سے تو فارم پہ نہیں آ سکا آج دو دن کے بعد میں جو ہے وہ فارم پہ آ چکا ہوں اور ماشاء اللہ میں مطلب ایک بات بتاؤں جو مطلب نیچے والا سائڈ ہے نا نیچے مطلب کہ جو لال چوک ڈل گیٹ وغیرہ ایریا ہے نا یہ سری نگر جو ہے سری نگر کا مین ایریا لال چوک ڈل گیٹ کرا نگر وغیرہ وغیرہ ایسا لگ رہا ہے نا اس موسم کے موسم میں کہ یہ جل رہا ہے مطلب اتنی زیادہ گرمی ہوتی ہے اتنی زیادہ گرمی ہوتی ہے کہ میں آپ کو کیا بتاؤں اور جو پلین ایریاز ہوتے ہیں نا وہاں سے بھی لگتا ہے کہ بہت زیادہ گرمی ہے لیکن کیا بتاؤں بھائی ابھی میں اپنے ایریا میں آ چکا ہوں اور واللہ ہی آئی سویر اپن آلمائٹی اللہ کے وہ جنت کی ہوا جیسے آ رہی ہے نا جنت کی ہوا آ رہی ہے قسم سے آپ دیکھیے مطلب اسی لیے پیڑ جو ہے نا وہ ضروری ہے پیڑ لگانا ضروری ہے تو الحمدللہ کہتے ہیں نا جنت کا ٹکڑا واللہ ہی سچ کہہ رہا ہوں بھائی یہ جنت کا ٹکڑا ہے مطلب اور کیا چھِ گژھان اور چھِ انسان مران قرآن قسم زن چھِ آسان اور یہ دنیا دزان ییٚلہِ کہِ یِمن پہاڑن پٮ۪ٹھ چھِنا واتان یِمن وادین منٛز چھِنا واتان بس وہ جنت کی ہوا جیسے آ رہی ہے تو الحمدللہ آئی ایم سو لکی کہ مجھے شام شام کو روز جو ہے وہ یہ سب دیکھنے کو ملتا ہے ورنہ کچھ لوگ جو ہے وہ ترستے ہیں بھائی ایسی جگہ کے لیے کیا بات ہے سو گائز یہ راستہ میں نے آپ کو کبھی نہیں دکھایا فارم کا آج دکھا رہا ہوں کہ یہاں سے ہماری گاڑی کبھی کبھی آتی ہے مگر اوپر سے آنا ہوگا تو یہاں سے آتی ہے اور اگر نیچے سے آنا ہوگا تو یہاں سے آتی ہے لیکن آج میں آپ کو یہاں سے تھوڑا بہت دکھاؤں گا آپ دیکھ سکتے صرف آف روڈنگ ہے یہاں سے اور میں چاہتا ہوں کہ ایسے ہی رہے آف روڈ ہی رہے کیونکہ اگر یہاں یہ روڈ جو ہے وہ میگنیمائز ہو گیا تو اوبویسلی جو لوگ ہے مطلب آنا جانا یہاں کا اسٹارٹ ہو جائے گا تو فارم میں جو ہے وہ بات نہیں رہے گی تو اس لیے جیسا ہے ویسا ہی رہنے دیتے ہیں نیچر اس ٹائم تک نیچر رہتا ہے جب تک کہ لوگوں کا جو ہے وہ انٹرفیئرنس نہ ہو اس میں ایک بار جو ہے لوگوں نے جو ہے وہ انٹرفیئر کرنا اسٹارٹ کر دیا نیچر میں تو نیچر جو ہے وہ نیچر نہیں رہتا بس تو آرٹیفیشیل بنا تو میں اس لیے بولتا ہوں کہ جیسا یہ ہے ویسا ہی رہنے دیتے ہیں یت کن تتھے پوچھ ٹھیک بہت سارے بھائی مجھے کال کرتے ہیں کہ ریٹس کے متعلق کہ ریٹ کیا پزے أکِس اَسہِ اگر اے واس کانٛہہ میرینو تٔمۍ سٕنٛز ریٹ کیٛاہ ہیٚکہِ ٲسِتھ مُنٲسِب ریٹ مُنٲسِب ریٹ اگر أسۍ وٕچھو میرینوس چھِ مگر اگر تُہۍ وٕچھو مال پرٛزناوُن چھُ تھوڑا مُشکِل آسان ییٚتہِ چھِ کٔشیٖرِ منٛز کیٛاہ ییٚتہِ چھِ کرٛاس دِوان زیادٕ تَر پیور چھِنہٕ دِوان کِہیٖنۍ وۄنۍ ییٚمِس مالٕچ پہچان آسہِ سُہ چھُ تُلان مال پیور وۄنۍ ییٚمِس نہٕ مالٕچ پہچان آسہِ تٔمِس بِچارَس چھِ ٹھُکان یِم کرٛاس تہٕ وۄنۍ وَنو بہٕ مالَس کِتھ کٔنۍ چھِ آسان پہچان کَرٕنۍ چھِ آسان یُس میرینو چھُنہٕ آسان ضٔروٗری چھُنہٕ لٔڑکہٕ آسٕنۍ زیٖٹھ یا لٔڑکہٕ آسٕنۍ ژھوٚٹ سۄ چھِنہٕ میٹَر کَران کینٛہہ میرینو چھُ آسان اَکھ ووٗل وٕچھُن دوٚیِم چیٖز یُس میرینوس پہچان چھِ آسان تٔمِس چھِ آسان یۄس نَس چھَنہ آسان نَس نَس تہِ پٮ۪ٹھ وٕچھِو تُہۍ میرینوس پھٕٹہٕ کینٛہہ پھٕٹہٕ
تہٕ سُہ چھُ یِوان میرینو پرٛزناونہٕ. بیٚیہِ چھُ آسان دٔیِم چیٖز آسان وٕچھُن میرینووَس, تٔمِس چھُ آسان وٕچھُن ووٗل, ووٗل پیور ووٗل چھا کِنہٕ کراسٕڈ چھِ. تِتھ پٲٹھۍ چھِ یِوان یِم زٕ چیٖز چھِ پیٚوان وٕچھِنۍ, تہٕ یِتھ کٔنۍ چھِ پیٚوان پرٛزناوان أسۍ اَصٕل میرینو کُس چھُ. تہٕ پَتہٕ اگر أسۍ ریٹ وٕچھو, اَکھ اِو اگر آسہِ 10 to 14 months اگر آسہِ, تہٕ سۄ گژھِ اَپ ٹُو 30-25 چھِ سۄ ٹھیٖک, 25,000 یا 30,000 تام تہِ چھےٚ سۄ ٹھیٖک. ہاں اگر تۄہہِ کانٛہہ کرٛاسٕڈ دِیو وۄنۍ 25,000, سۄ چھےٚ واریاہ درٛج, واریاہ زیادٕ, حدٕ کھۄتہٕ زیادٕ. تہٕ یہِ چھُ فرق پیٚوان کَرٕنۍ. پیور چھا کانٛہہ, اگر مےٚ پیور چھِ کٕنان تیٚلہِ گوٚو تَتھ تِژھٕے ریٹ, کانٛہہ اگر کرٛاس چھِ کٕنان تیٚلہِ گٔے تِژھٕے ریٹ. تہٕ یہِ بیٚیہِ چھِ اَکھ چیٖز, فیس بُکَس پٮ۪ٹھ سٲری چھِ آسان مطلب واریاہ پیج چھِ مطلب شیٖپَن, شیٖپ رِلیٹِڈ. تَتھ منٛز کیٛاہ چھِ کَران لُکھ, تِم چھِ پنٛنٮ۪ن شیٖپَن ہِنٛدۍ فوٹوگرٛاف کھالان, پَتہٕ چھِ لیکھان سیل. مگر اَکھ چیٖز چھِنہٕ, یہِ گوٚو یہِ چھِ تِم بَناوان اَکھ مطلب, نہ چھِ تِم پٮ۪ٹھٕ کَنۍ تھاوان تَتھ ریٹ لیکھِتھ, نہ چھِ تِم تھاوان ایج مٮ۪نشَن کٔرِتھ, تِم چھِ صرف کَنٹیکٹ نمبر تھاوان تَتھ پٮ۪ٹھٕ کَنۍ لیکھِتھ. کَنٹیکٹ نمبر کٔرِو اَس مطلب فون, یُس پَتہٕ تٔمِس فون کَرِ سُہ چھُ ہر کٲنٛسہِ لگاوان الگ الگ ریٹہٕ. یہِ گوٚژھ آسُن جینوَن, جینوَن وٕچھو کَتھ چھِ وَنان. اگر سُہ پٔٹِکیوٗلَر اَکھ ریٹ تھایہِ ہا لیکھِتھ, ایج تھایہِ ہَس لیکھِتھ, ریٹ تھایہِ ہا لیکھِتھ, تٔمِس سۭتۍ یی ہا پَتہٕ تَمہِ پَتہٕ بارگینِنٛگ کَرنہٕ. سُہ کیٛاہ چھِ کَران, سُہ چھِ تَتھ کَران أکِس وَنان اَکھ ریٹ, بیٚیِس وَنان بیٛاکھ ریٹ, یہِ چھِ یِہوٚے ییٚمِس یُتھ نام سیٚدِ, ییٚمِس یُتھ نام سیٚدِ سۄ ریٹ ژھٕنان ؤنِتھ. اگر کٲنٛسہِ پوسٹ تَمہِ آیہِ چھِ کَرٕنۍ, تَتھ گوٚو ریٹ ہَن باضٲبطہٕ پٲٹھۍ کھالٕنۍ سۭتۍ, کیٛازِکہِ یُس ییٚمِس یُس اِنٹرٛسٹِڈ آسہِ تَتھ منٛز سُہ کَرِ تٔمِس کال. سِمپٕل, یہِ نہٕ کینٛہہ ژوٗرِ تھاوو وۄنۍ ریٹ, یہِ کیٛاہ چھُ, یہِ چھا نام سیٚدراوُن کٲنٛسہِ. ماشاء اللہ, اب یہ ویو دیکھیے, ایک تو ویو دیکھیے, اور اوپر سے میرے شیپ دیکھیے, اور اوپر سے یہ ہلز دیکھیے, زبرمن ہلز, ماشاء اللہ. اور ابھی تو اس کے بعد اور بھی ہے. اور گائز ابھی میں آپ کو ایک جگہ دکھاؤں گا جہاں پہ ہمیں کیمپنگ کرنی ہے انشاءاللہ آنے والے دنوں میں. بس تھوڑا بہت بزی ہوں, جیسے کہ میں سوری میں نے آپ کو بولا نہیں کہ بہلول کی سنت جو ہے میں وہ میں نے کروا دی ہے, تو اسی کے ساتھ تھوڑا بزی ہوں. تو انشاءاللہ اس کے بعد جب فری ہو جاؤں گا, جب بہلول انشاءاللہ ٹھیک ہو جائے گا, تو اس کے بعد ہم کیمپنگ کریں گے. آپ کو میں سائٹ دکھاتا ہوں کہاں پہ, کہ یہ رہا پانی, اور یہاں پہ جو ہے وہ ہم کیمپنگ کریں گے انشاءاللہ الرحمٰن. اور فارم پہ بھی, فارم ہے ہمارا یہاں پہ, اور کیمپنگ جو ہے اپنا کیمپ وہ ہم یہاں پہ لگائیں گے, یہاں پہ. اور ہم نظارہ دیکھیے یہاں سے, ماشاءاللہ. یہاں پہ ہم نے ایک دو بار کیمپنگ کی ہوئی ہے, آپ یہ نالی دیکھ سکتے ہو یہاں پہ, یہاں پہ ہم نے کیمپنگ جو ہے وہ کی ہوئی ہے. یہ نالی تب لگاتے ہیں جب ٹینٹ دیتے ہیں نا, تو اس کے بغ مطلب جو ٹینٹ کے بارڈرز ہوتے ہیں تو اس پہ نالی دینی ہوتی ہے. سو گائز ابھی میں فارم سے آ چکا ہوں اور ابھی گھر پہ ہوں, اور ماشاءاللہ بہت ہی اچھا جو ہے وہ ابھی نظارہ ہے یہاں سے. لیٹ می شو یو. سو گائز آپ دیکھیے ماشاءاللہ کن پہاڑوں میں جو ہے وہ میں رہتا ہوں, کن وادیوں میں رہتا ہوں ماشاءاللہ. اور یہاں سے جو ہے وہ پورا جو ہے سرینگر سٹی جو ہے وہ دکھائی دیتی ہے, اور یہ ہے زبرمن ہلز, یہاں سے بھی دیکھ سکتے ہو. رہی وہ ہے میری دنو, اب دیکھیے ماشاءاللہ. آپ دیکھیے کیسے آرام سے بیٹھے ہیں یہاں پہ, دیکھیے ان کو کچھ نہیں کرنا چاہیے بھائی, کوئی ان کو پتھر مارتا ہے, یہ کرتا ہے, وہ کرتا ہے, بھائی یہ بھی جانور ہے, ان کو کچھ نہیں, آرام سے ان کو نکال سکتے ہیں, لیکن پتھر وتھر مارنے کی کوئی ضرورت نہیں ہے. دیکھو کیسے کھیل رہے ہیں اپنی ماں کے ساتھ. اب یہ کوئی مطلب اس کو بولتے ہیں نا, سخت دل ہی ہوگا جو ان کو پتھر مارے گا. چلو بھائی ان کو کھیلنے دیتے ہیں, کچھ نہیں کرتے ہیں, خود بھاگ جائیں گے. آپ ماشاء اللہ یہاں سے سینری دیکھیے. ابھی میں آپ سے ایک بات شیئر کرنا چاہتا ہوں کہ یہ جو میں مطلب فورس کرتا ہوں نا, فورس مطلب آپ کو پریفر کرتا ہوں کہ بزنس کریں, کچھ نہ کچھ کریں. سو ابھی جو ہماری ایج ہے نا, مطلب جو یوتھ ہے ہمارا, اگر اس ایج میں وہ اپنا کوئی سیٹ اپ کریں گے, کوئی اپنا سیٹ اپ جو ہے وہ اسٹارٹ کریں گے, تو ان شاء اللہ الرحمٰن آگے آنے والے وقت میں, یعنی کہ 3-4 سال بعد جو ہے وہ اچھی طرح سے اپنے پیروں پہ جو ہے وہ کھڑا ہوگا ان شاء اللہ. تو دیٹس وائی کہ میں فورس کرتا ہوں یا پریفر کرتا ہوں آپ کو کہ آپ اپنا سیٹ اپ کچھ کر لیں, تاکہ جو آنے والا وقت ہوگا اس میں جو ہے وہ آپ اچھے سے رہیں گے, اور اپنا بزنس جو ہے وہ آپ کا سیٹ ہو چکا ہوگا. دیکھیں ہمارے جو اسلاف تھے, ہمارے جو پیغمبر ہیں, وہ سارے جو ہے وہ تجارت کرتے تھے, ہر کوئی تجارت کرتا تھا.
इस्लाम ने जो है वो तिजारत को जो है मतलब उस पर फोकस दिया है, ना कि मुलाजमत पे। मुलाजमत पे इंसान ने इस्लाम ने फोकस नहीं दिया है, इस्लाम ने जो है वो फोकस दिया है तिजारत पे। हर कोई अंबिया अलैहिस्सलाम, हर कोई हमारे जो अवलिया है तिजारत करते थे, और उससे जो है वो अल्लाह का क़ुरब इंसान को हासिल होता है, मतलब बिना किसी टेंशन के वगैरह वगैरह इंसान जो पानी दीन असकुनते गसा। और जो चीज़ हमारे दीन से हमें दूर करे वो चीज़ हमें ज़रूरत नहीं है, अगर ना टाइम से मिलान कहीं ते पन मतलब पन्नस दीन असकुन तवज दिन या नमाज पढ़नस वगैरह वगैरह सो चीज़ त्रय थी सुन तवज फोकस करान ज़्यादा पन बिजनेस करनस खतर या तब वन पुन बिजनेस करो ताकि इस्लाम मतलब इस्लाम तुम्हें तजारत करो पे बेचे अल्लाह ताला हुकुम कोरमुत नमाजन हुन या मतलब अच्छे ये दुनिया जो है अल्लाह ताला मतलब हदीसन में पान आमुत के ये दुनिया से अकद खान ये चुन कहीं वन या दुनिया खतर अगर सोरे सुनो तबाह कर पानी आखरत के पत् खतर ये हार्डली आसान इंसान रोज ये कतिस कलस हार्डली अगर बहुत तव नशन हतस वरियस रोज उसके बाद क्या है तो अस खतर ये मेहनत करनी हम हर हमेशा रोज सो दुनिया तक पकन अखरत तकन और लेकिन दुनिया के पीछे जो है वो पागल होना नहीं है, दुनिया से ट्राउन या लाइक। तो बस इतना ही कहना था आज। सो आज का व्लॉग जो है वो यहीं पे ख़त्म करते हैं, इसी दुआ के साथ कि अल्लाह ताला हम सबको अपने हिफ्ज़ में रखे। तो अगर आपको आज का व्लॉग पसंद आया हो तो लाइक शेयर सब्सक्राइब जरूर करें। तो ऐसे को दीजिए इजाज़त, अपना ढेर सारा ख्याल रखिएगा, मुझे दुआ में याद रखिएगा और मेरे चैनल को सब्सक्राइब करना ना भूलिएगा। फी अमान अल्लाह।